تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يقول الله سبحانه وتعالى: أعوذ بالله من الشيطان الرجيم، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال جل وعلا: يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. وقال جل وعلا: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله سبحانه وتعالى في موضع آخر: أعوذ بالله من الشيطان الرجيم، نحن نقص عليك نبأهم بالحق، إنهم فتية آمنوا بربهم وزدناهم هدى، وربطنا على قلوبهم إذ قاموا فقالوا ربنا رب السماوات والأرض لن ندعو من دونه إلها لقد قلنا إذا شتتا. وقال الإمام البخاري رحمة الله عليه: قال حدثنا علي، قال حدثنا سفيان عن الأعمش عن أبي وائل قال: قيل لأسامة: لو أتيت فلانا فكلمته؟ قال: إنكم لترون أني لا أكلمه إلا أسمعكم، إني أكلمه في السر دون أن أفتح بابا، لا أكون أول من فتح، ولا أقول لرجل أن كان علي أميرا، إنه خير الناس بعد شيء سمعته من رسول الله صلى الله عليه وسلم. قالوا: وما سمعته؟ يقول: قال سمعته يقول: يجاء بالرجل يوم القيامة فيلقى في النار، فتندلق أقطابه في النار، فيدور كما يدور الحمار برحاه، فيجتمع أهل النار عليه فيقولون: أي فلان، ما شأنك؟ أليس كنت تأمرنا بالمعروف وتنهى عن المنكر؟ قال: كنت آمركم بالمعروف ولا آتيه
وأنهاكم عن المنكر وآتيه. أخرجه البخاري في كتاب بدء الخلق باب صفة النار وأنها مخلوقة. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربياني صغيرا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم اقسم لنا من خشيتك ما تحول به بيننا وبين معصيتك، ومن طاعتك ما تبلغنا به جنتك، ومن اليقين ما تهون به علينا مصائب الدنيا. اللهم متعنا بأسمائنا وأبصارنا وقواتنا ما أحييتنا، واجعله الوارث منا. اللهم اجعل ثأرنا على من ظلمنا، وانصرنا على من عادانا. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا لا تزغ قلوبنا بعد إذ هديتنا، وهب لنا من لدنك رحمة إنك أنت الوهاب. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم اجعل الأعمالنا خالصة لوجهك الكريم، وصوابا على سنة نبينا عليه الصلاة والسلام. ربنا تقبل منا إنك أنت السميع العليم. بشمار حمد و سنة الله تعالى سلائق و زيبا اشاء الله تعالى سن حمد بجاهنن ويل الله تعالی ہس استعانت منگن وول اللہ تعالی سن دربار پنن گنہن مغفرت طلب کرن وول اش ایمان اللہ تعالی سن ذات اقدس اس پہ اش توکل اللہ تعالی سن ذات اس پہ اش اللہ تعالی ہس پناہ منگن وول پنن نفس کیو شرور و نشان بر اعمال و نشان یس اللہ تعالی دی ہدایت تس سن کہ گمراہ کرن وول یس رب کر گمراہ اللہ تعالیٰ بچین یس جماعت اس گمراہی نش سان والدین مشائخ پرن ولس بوزن والن تس سن کا ہدایت دن وول بے شک بہترین اور بے شس بہ گواہی دیوا کہ اللہ تعالیٰ شو معبود برحق اور یم کتھ ہز گواہی دیوا کہ محمد صلی اللہ علیہ وسلم شو اللہ تعالیٰ سن بند تس سن رسول. بے شک بہترین کلام شو اللہ تعالیٰ سن کلام، بہترین وقت شو بہترین ہدایت چسو یس ہدایت ہوئیت بوئیت کئی محمد الرسول اللہ صلی اللہ علیہ وسلم. بہترین امور چھو دینس اندر نئی قائم ایجاد کرنے اور پرتکا سو نو قوم یس دینس اندر ایجاد ہی کرنے سو چھو بدعت، اور پرتکا بدعت چھو گمرہی، پرتکا گمرہی چھو جہنم اسواترا. برحال درود و سلام ویسن برزات محمد الرسول اللہ صلی اللہ علیہ وسلم. اللہ تعالیٰ سن حمد کہ رب العالمین ان کر اسی بابرکت گر نصیب اس اللہ تعالیٰ کرن اسی یم گری ہندن خور و برقاتن امیدوار مسلمان ناغمک چو واقف از کن حالاتن نش وانن ویل سن خوات زیادہ علم تھوا ات معاملس اندر کہ یوزن عصر حاضر ونکنس کم کم فتن ونکنس کم دور نشن چھو اخ نوجوان نو گزرا کم کم چلین چھو اکس نوجوان اس ام نشن چھو پرت کم بخوبی واقف. لیکن اخ چیز اخ یوس دیم پہلو اس از کس خود بس اندر کوشش کرو سبیٹ نچ بوزنچ بوزناؤ نچ سہ یہ فتن کس دورس پور فتن دورس اندر کیا گس ناگم کس مسلمانس کیا گس کشیر ہندس نوجوانس کردار آس کیا گس ونن ول سند کردار آس کت کن چھ اس ات پور فتن دورس سے تن مقابل کر تکیز یم ساتن اس ورلڈ ہیلتھ آرگنائزیشن ام مطابق اس بشا چھو امن ہون چھو بیان کہ
پنداہہِ پٮ۪ٹھ پٕنٛژٕ وٕہٕرۍ برٛونٛہہ برٛونٛہہ یُس وٲنٛس چھُ آسان اَتھ طبقَس چھُ نوجوان طبقہٕ وَنان، اور اَتھ عُمرِ اَندَر یُس نوجوان چھُ، یُس اَتھ لڑکہٕ پَنَس اَندَر چھُ آسان، یُس یہِ یوٗتھ أزۍ وقتُک چھُ، یوٗتاہ یہِ یوٗتھ ریولیوٗشَن ہیٚکہِ أنِتھ، یوٗتاہ یہِ کامیٲبی ہیٚکہِ أنِتھ بیٚکِس نفرٕ سٕنٛدِس طاقتَس اَندَر، تٔمۍ سٕنٛدِس اِختِیارَس اَندَر چھُنہٕ تیوٗت، اور اَمہِ پَتَن چھُ یہِ تہِ آمُت گٔنٛزراونہٕ کہِ پوٗرٕ وٲلڈٕچ یُس پاپُلیشَن چھُ، تقریٖباً چھُ 50% اَمہِ پاپُلیشنُک نوجوان طبقہٕ، گویا کہِ ناگمَس یا ہِندُستانَس وَنو أسۍ، یہِ ہسا چھُ ہِندُستان ہسا چھُ کَنٹری آف یوٗتھ، یہِ ہسا چھُ یوٗتھٕچ اکھ کَنٹری، اکھ نوجوانَن ہٕنٛز کَنٹری، لیکِن مُسلمانو وٕنکیٚنَس چھُ بیٚکہِ طرفہٕ، سٲری ٲسِو بوزان، سٲری ٲسِو خبرن اَندَر پَران، ہے آز حظ سری نگرَس اَندَر فلٲنۍ نوجوان کیٛاہ حظ أمِس ہاٹ اَٹیک، آز حظ فِستٲنۍ جایہِ بیٛاکھ نوجوان تٔمِس ہاٹ اَٹیک، اَکثر چھُ وٕنکیٚنَس ہاٹ اَٹیک شُکار گژھان نوجوان، اَکثر چھُ یہِ لَبنہٕ یِوان، یُس موت چھُ وٕنکیٚنَس سُہ چھُ نوجوانَن ہٕنٛدۍ، أسۍ ٲسۍ صُبحٲے پَکنہٕ وِزِ گاڑِ منٛز بیٛاکھ میسیج اکھ پَران، نِوٕز اکھ پَران کہِ سرینگرَس اَندَر چھُ بیٛاکھ لۄکُٹ نوجوان اکھ سَڈَن ہاٹ اَٹیک سۭتۍ تٔمۍ سٕنٛز اِنتِقال سَپدیو، اللہ تعالیٰ کٔرِنَس مَغفِرَت، تَمام نوجوانَن یِم گُزریمٕتۍ چھِ لَرٕ لَرٕ شہلٲنَکھ پَروَردِگار، سانٮ۪ن اَمواتَن تہِ کٔرِن مَغفِرَت، وجہ کیٛاہ؟ العقوبات چھِ اِبنُ ابی دُنیاہَن لیٚچھمٕژ، اَتھ اَندَر چھُ اَکھ رِوایت عبداللہ بن عباس، بیٚیِس رِوایتہِ اَندَر عبداللہ بن مسعود رضی اللہ عنہ بیان کَران، اِذا ظہر فی قوم الزنا ظہر فیہم الموت، ییٚلہِ کُنہِ قومَس اَندَر بے حیٲیی، ییٚلہِ کانٛہہ قوم لِباس چھُ بد کِردٲری ہُنٛد لاگان، ییٚلہِ کانٛہہ قوم اَتھ اَندَر بدکٲری عام چھُ گژھان، فحٲشی عام چھُ گژھان، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ عقوٗبت یِوان، عقوٗبت چھُ آسان ییٚلہِ قومَس اَندَر گوٚو ظٲہِر، ییٚلہِ قومَس اَندَر ووت عروٗجَس بے حیٲیی بدکٲری، اَتھ قومَس اَندَر چھُ موت گژھان، یہِ قوم چھُ وٕنکیٚنَس اَتھ مہلک بٮ۪مارِ اَندَر بے حیٲیی، تُہۍ وٕچھِو یوٗتھ چھُ لۄکٕٹۍ لۄکٕٹۍ نوجوان طبقہٕ یِمن ہٕنٛز ضروٗرت چھُ قومَس، یہِ چھُ ییٚمہِ دُنیا اجل چھُ، اِذا جاء اجلھا لا یؤخر ساعة ولا یستقدمون، ییٚلہِ اجل چھُ یِوان یہِ چھُ گژھان، اِذا جاء اجلھم، ییٚلہِ اجل یی تیٚلہِ چھُ نیرُن، لیکِن اَتھ سۭتۍ سۭتۍ چھُ سام تہِ ہیوٚن، اما یہِ موتھے عام گوٚو سبب کیٛاہ، وجہ کیٛاہ؟ نوجوانن ہٕنٛز اہمیت چھُ قۄرانہِ کریٖم اَسہِ سمجاوان، ییٚمہِ ساتَن سورہ کہف چھِ أسۍ تِلاوت کَران جُمعہ دۄہ، کۭتیاہو مُسلمانو آسہِ تِلاوت کوٚرمُت، اللہ تعالیٰ دِیِن توفیٖق سارنٕے، اَتھ اَندَر چھُ کایناتُک رۄب اَسہِ نوجوانَن ہٕنٛز اہمیت وَنان، رۄب فرماوان نَحْنُ نَقُصُّ عَلَيْكَ نَبَأَهُمْ بِالْحَقِّ إِنَّهُمْ فِتْيَةٌ آمَنُوا بِرَبِّهِمْ وَزِدْنَاهُمْ هُدًى، رۄب کَرَن نوجوان طبقُک اہمیت بیان کٔرِتھ یہِ اعلان کہِ یُس نوجوان طبقہٕ پَنٕنہِ سوسایٹی اَندَر رول چھُ اَدا کَران سُہ چھُنہٕ بیٛاکھ ہٮ۪کان کٔرِتھ کیٚنٛہہ، رۄب فرماوان ہے اَسہِ ہسا اوس اَکھ نوجوان، أسۍ ہسا کَرو تۄہہِ قٕصہٕ برونٛٹھ کَنٮ۪تھ بیان، واقع کَرو تۄہہِ برونٛٹھ کَنٮ۪تھ بیان اصحابِ کہفَن مُتعلِق، کہِ کیٚنٛہہ چَنٛد نوجوان ٲسۍ یِمو پَنٕنِس رۄبَس پٮ۪ٹھ ایمان اوٚن، یِمن ہدایتَس اَندَر اللہ تعالیٰ ہن دۄہ کھۄتہٕ دۄہ ترقی کٔر عطا، یِمو وقتہٕ کِس ظٲلِم حُکُمرانَس برونٛٹھ کَنٮ۪تھ اعلان کوٚر رب العالمین سٕنٛدِ ربوٗبیت، اللہ تعالیٰ ہن کیٛازِ کوٚر یہِ سورہ کہفَس اَندَر بیان؟ یہِ چھُ اہمیت نوجوانَن، رب العالمین کوٚر موسیٰ علیہ الصلوۃ والسلامَس مُتعلِق بیان، فما من لموسیٰ، ہے موسیٰ علیہ الصلوۃ والسلامَس پٮ۪ٹھ اَنیوا ایمان؟ نہ، الا ذُرِّیَّة مِن قَوْمِهِ، موسیٰ علیہ الصلوۃ والسلامَس پٮ۪ٹھ اوٚن أمۍ ذُرِّیَّت منٛز معموٗلی کیٚنٛہہ، أمۍ قوم منٛز کیٚنٛہہ ذُرِّیَّتَن نوجوان طبقن ایمان، الا خَوْفٍ مِن فِرْعَوْنَ وَمَلَئِهِ، تِمن اوس فِرعون سُنٛد خوف، تِمن اوس أمۍ سٕنٛدِ رِعایُہُک خوف،
لیکن ایمان انت اس عروج عمون اس بلندی عمون اس رفعت عمن اللہ تعالی ہن دت تس نبی دور چھن کہ کشیر اندر مسلمان ان کی واتن بلندی امن دی انشاءاللہ اللہ تعالی مزید ترقی لیکن ضرورت نوجوان طبقس پن ذمہ داری سمجھن سو ذمہ داری چھ کیا ضرورت ونن ولس پن ذمہ داری سمجھن ات اندر بڑ بار ذمہ داری کہ تھی تو بہ گسو نوجوان طبقہ گھس مقصد زندگی سمجھی کہ نکات کر بیا زندگی ہن مقصد گسو اس عصر جدید اندر یم سات مسلمان نوجوان اس پرسو ہے چون مقصد کیا زندگی ہن تمس آسن تری چیز یاد ذہن اندر مے سا چھو زندگی ہن مقصد اور اسلام چھن اخ چیز منع تہ کورمت کی اسلام ام چیز ترغیب دس اسلام ونمت کہ یہ چیز یوتا تھی ویچو تیوتا کرو رت مستقبل پن بنو خوب بلکہ اسلام قواعد تو ضوابط دتمت کہ اس تلقین اسلام کرمت کہ ٹھسا گوسک یم چیز پانس اندر ان چیزن سے احساس تاون ایکسلنسی گسی چاسن حسن عمل گس آسن لیکن ات ست ست مسلمان یہ تھو یاد کہ یوت یتس گھس نہ آسن ونکن کس یوتس تری چیز کیا حض کیا دلیل یا تمس پروفیشن فکر نت امس پلیسمنٹ فکر نت امس پیمنٹ پروفیشن پلیسمنٹ تو پیمنٹ یہ فکر نوجوان مقصد زندگی یوت بنو یہ ممنوع یہ مباح یہ جائز مسلمان دین اللہ تعالیٰ دن دگنی رات چگنی ترقی کرنا عطا نوجوان کرن حلال روزگار عطا لیکن ات ست یہ پروفیشن گھس یوت بن کہ ہمسائے دور سماج دور امس مسلمان گھس پانس لر اس امس جو اس کے بغل میں بیٹھا ہو امس گھس ام سن احساس آسن کہ اس میں لر بہت ام سن مچھم ذمہ داری سوری نوجوان تاز نوجوان یم سات تبدیل گسان عروج اخ ریولیوشن اخ ازکس نوجوان فکری آس میں لر اما ام سند کیا حقوق ہمسائے گئے دور سوسائٹی پن گئے دور تمن ترین چیزن مز لوگ پلیسمنٹ ست ست لوگمت مین پیمنٹ کیا گس آس ست ست لوگمت مون پروفیشن کیا اسلام کر مدح کہ یہ چیز کرو تعریف کر اخ چیز اسلام بہ دم تہ مثال حض نوجوان طبقہ بس پتمہ لٹن اکس ادارس اندر بہت ثور بجے پتھ کن چلانا ناگمس اندر الحمد للہ ثورس اندر الحمد للہ چلان ادار اللہ تعالیٰ دینو مزید ترقی قبول کرنو کائنات رب پن دربار یہ تھو میزان حسنات اندر کرنو رب العالمین شامل لیکن پتہ مہ ناگم کس مسلمانس یت یس وچن مے کر ناگمس اندر کم بس یت پنس اند پک علاقن تر نظر بس اوتر اکس علاقس اندر تب بہت کہ نوجوان طبقہ لکٹ کیونکہ مے وون گڈنت پنچ وہر بون بون اس طبقہ یہ نوجوان طبقہ مان تقریباً دہمہ جمعز کہمہ جمعز بہمہ جمعز ہند لڑکہ ات درسگاہ اندر پڑا مے کور سوال لڑکن سوال کور مے امن کرکٹس متعلق فلن زنو نا فلن اس کس زان سرویو تل ات تھوت بہ زان تعارف لگ دن میڈیا ستن یم تہ چیز تعلق چھ تھاوا کیہ چیز امن چیزن متعلق کور مے امن سوال امو حس دیت جواب آخرس پہ کور مے امن سوال دوپک ون تو مے تہ مزن اخ نفر تس چھ انام اس مے ون صحابی کس چھ ون کرکٹر یوس اس تسند سوری تار ننگنا چم سوسائٹی ہاوا اس تم سند سوری تار یل میں یہ کور عرض تمن کہ میں ون تو کس کا تہ مزن کہ صحابی کس چھ ون ام سن تعارف واللہ العظیم واللہ ثم واللہ ساری سرویو ترو کلب ون یہ ذمہ داری کس تر نفر تر طبقہ تم یم اہم کردار کرا سماجس اندر ادا اخ طبقہ والدین ہند بیاخ طبقہ آسا مالس ماج ہند اخ طبقہ گو والدین ہند بیاخ طبقہ آسا خاندار سن اور بیاخ طبقہ آسا استاد سن ام تر طبقہ یوتان ام حقس پہ یت کن یم رہبری تو رہنمائی کرن پنس پت کن رعایا یہ قوم عروجس واجس نت قوم یو صفائی ہستی پہ حرف غلط پہ ختم کر
لہذا مسلمانوں نوجوانوں چھو ضرورت ام سمجھن پنن مقصد زندگی کیا چھو. مقصد زندگی چھو وما خلقت الجن والانس الا لیعبدون. مقصد زندگی چھو الذي خلق الموت والحياه ليبلوكم ايكم احسن عملا. مقصد زندگی چھو یہ. لہذا مسلمان گوس یہ مقصد زندگی سمجھت پنن کیریئر تہ بروٹ کن پکناون اور ات سات سات گوس نہ یہ تہ فراموش کرن. اتھے کنت بیاکھ چیز گوس نوجوان تھاون یاد. انسان گوس نوجوان گوس پنس تاریخس نشن واقف آسن باخبر. امس چھ ضرورت مسلمان گوس پتہ آسن کہ صحابہ کم. مسلمان گوس پتہ آسن انبیاء کیا گو. مسلمان گوس پتہ آسن ابن تیمیہ کس. مسلمان گوس تاریخ آسن پنن ہسٹری پتہ آسن کہ اسلام تاریخ چھ کیا. یل زن کہ مسلمان نشن چھ واریہ واریہ علمیت چھ مسلمان واریہ علمیت واریہ معلومات چھ مسلمان. لیکن یہ معلومات چھن معلومات سو کہیں یس معلومات حاصل کرنے چھ اس ترغیب دس قرآن و حدیث. بدقسمتی سات چھ نوجوان طبقہ ونکینس مثل الحمار. نوجوان طبقس چھ گومت تت کینت یمو حسال بور چھ لودمت پنن پھکن پٹ. لیکن یہ شخص پی کہ چھ کیا سائن پھکن. کمثل الحمار یحمل اسفارا بئس مثل القوم الذين كذبوا بآياته. لہذا دویم چیز مسلمان سو گو یہ کہ نوجوان طبقس پز رول کرن ادا اخ مقصد زندگی سمجھن بے سمجھاون اور ات سات سات پز مسلمان اس یہ تھاون یاد کہ سون تاریخ چھ کیا. تریم چیز اس مسلمان اس یاد پز تھاون سو گو شرم و حیا. یمک بالکل فقدان اخ نوجوان گس با حیا تو با شرم. یہ شرم و حیا شو انسانی فطرک فطرتک اخ یوت جوہر اخ یم ساتن یہ اخ نوجوان پانس اندر پید کر یہ شرم و حیا. امس چھ پر وقار زندگی نصیبس کرا کائناتک رب. حدیث صدر شامت امام بخاری رحمت اللہ علیہ کرن بیان عن ابی مسعود عقبہ بن عمرو الانصاری البدری رضی اللہ عنہ قال قال رسول اللہ صلی اللہ علیہ وسلم ان مما ادرک الناس من کلام النبوۃ الاولى اذا لم تستحی فاسنا معشیط. کہ نبوت کے گڈنکو کلامو اندر یس کلام اس رٹمت چھو رسول اللہ صلی اللہ علیہ وسلم فرمو سو گو یہ کہ یم ساتن اے نوجوان چ حیا ایسی شرم ایسی پت تن پتن یل چ شرح یل چان زندگی اندر حیا رو شرم رو پت یہ مرضی چھتی تم پتن یہ مرضی چھتی کا شرم و حیا شو واری بڑ بار کردار سوسائٹی سنبھال نہ سن. اور جامع العلوم والحکمہ اندر شی امام ابن عبد البر رحمتہ اللہ علیہ کرن بیان فرمون فقوله صلى الله عليه وسلم ان پتن حدیث مبارک کرن بیان يشير الى ان هذا ماثور عن الانبياء المتقدمين. يس اشاره يم کتن يسي حیات. يس اوس نہ صرف یت امت اس کے بلکہ تمام انبیاء ہند شاوت نمون شروع مت حیات. رسول اللہ صلی اللہ علیہ وسلم تو یسی حیا ہوت یوس پت من انبیاء انت دنام نبی علیہ الصلوۃ والسلام تو روٹ ورثہ ساندر یہ حیا اور عشت شو ورثہ ساندر یہ حیا آمد دن. اور یتی ہت اس نے کی بلکہ پرت سنی اندر آیا حیا اس متعلق بڑ رغبت. اور یاد تھو جب ایک نوجوان سماج میں رہتے ہوئے اپنی آنکھیں حیا کی وجہ سے نیچی کرتا ہے حیا کی وجہ سے جھکاتا ہے یگس تھاون یاد تت قومس اندر چھ تم ساتن واریہ عروج و رفت بلندی. لیکن بدقسمتی چھ یہ آج چھ نوجوان ہن طبقہ ات اڑن چھ کن چھ اڑن چھ نس سنت. یل زن کہ پتمہ لٹ وچھ مے اکس جائے اسی پکا اخ نوجوان وچھ مے گاڑ مزن بہت از واللہ واللہ مے کیاز ون ابتدا اندر اخ چیز چھ یہ کہ انسان اس گس پتہ آسن مے اند پے کیا چھ تم ساتن تر مے تت نظر اند پک ماحول اخ تس نہ تمس سلامت نکر کس گر تھی امس ونک ات وچھ مے نوجوان لڑکا اخ بہت. یہ نوجوان لڑکو اس امس اس مس اخ گو سو حلق کرن سو گو الگ سوال اس مس یپ ژٹا
یپر بالکل کھور لگا پت مس تھوہر تمس نوجوان لڑکس اس پانچ ست قسم کلر مستس سوس باسا زن چھ بوہر مزن ترپالس اڑہن نبر نہ ترپالس وری کلر عجیب اس تم سن ہل سو نوجوان تم سن والدین ہن ذمہ داری اس نہ سمجھاؤ یا یم نوجوان ات اند پک چھ بیہت تمن اس نہ ذمہ داری یہ سمجھا ونکنس وچھو تی کوتا چھ فحش کوتا چھ بے حیائی کوتا چھ بے راہ روی عروج اسوت یہ ذمہ داری چھ نوجوان طبقہ لیکن ات سچ سچ تھا یاد ونن والے بوزن والو یہ کر کر ام خطر چھو تی اخ چیز تھاون یاد کہ اس کر کرو یہ عروج کاری یہ ابتدا کرن پنن پہ ابتدا چھ نوجوان اس کرن پنن پہ تکیاز ساس مرد دل اگر بروٹ کنے آسن نہ بیہت ساس مرد دل لچھ مرد دل استن بروٹ کنے بیہت واز بوزن خطر پت استن امن مز اخ جوان زند دل گریمت چھس بہتر چھس یہ کر کریو تی اپلائی نوجوان کر ہیک اتھ اندر کامیاب گس امام بخاری نو روایت ان اس میں تہ بروٹ کنے توتائنت خطبہ مسنون اس اندر بیان کری روایت امام بخاری رحمت اللہ علیہ شکرن بیان فرماون ات اندر چھ قید نیرا یہ کر کر نوجوان سٹارٹ یہ دعوت فرماون یجا اور بالرجل یوم القیامہ شخصا اخی قیامت کی دوہن فیلقا فی النار یہ نار استراو اللہ تعالی رشن جماعت اس نار جہنم نشن سانے والدین رشن نار جہنم نشن سانے مشائخ رشن نار جہنم نشن یہ تراو نار اس شخص فتندلک اقطابه في النار امس آسن اندرم نبر یا اس اندرم رٹت اندرم آسن نار اس مز امس نبر آسنس اندرم درام فیدور کما یدور الحمار براہاہ یا اس چکر کرا یا اس دور دور آت نار اس مز کرا حج پیٹھن یور یت پیٹھن اور پر دن سکھ مثال یت کنیت کھار شو کرا یس کھارس شو لاغا اس چکی یا تیس منا شیس کنیت عام تلوین تو اس برون لاغا داند پتہ اس داند لاگا تک تلوین گاٹس اند اند اس پکنا پتہ اس چیرا پتہ اس کنیا سا گیا چک مثال آمز دل یت کن یات اند اند چھو دور دور کرا یتھے کن کری دور دور یہ جہنم اس اندرہ میں ہے فیجدم او احل النار علی جہنمی روک گسن امس بروٹ کنیت جمع جمع گسنس فیقولون اتی ونس ای فلان اے فلین شخص یسو آس جہنم ما شانو تے کہ دلیل ژے کیا دلیل ژے کیا یت عذاب اس اندر ژے کتھ کن یہ عذاب الیس کنت تامرنا بالمعروف وتنہا عن المنکر کیا تو اس کنا تو مز یم اس رتر چھ دعوت اس دیوا یم اس رتر اس کنا اس دبا ہے رتر کرو اور یم یہ اس منا کہ برائی نش روزو پاس اس کنا تو مز قال کنت امرکم بالمعروف ولا آتی ونکہ آنسا گو اسس تمو اندر یم تہ دعوت اسو رتن کامن ہز دیوا ولا آتی ہی لیکن پان اسس تمن رتن کامن کن گتھا گو نوجوان طبق تھا یاد یم ساتن اس ریولوشن آش آن یم ساتن تہ تہ مے قوم آش قومچ اصلاح آش کر یل تہ تہ مے پنن اوند پوک آش سدارن یہ نوجوان یم کتھ ہز دعوت دی تہ کتھ اندر گوس یہ پان پرفیکٹ ادے شو اثر بیکس پٹھ دوپن لکھے بہ اسس رترچ دعوت دیوا مگر پان اسس نہ رترس کو نیوا وانہاکم عن المنکر باسو تئی بر کامی نش رکاوا لیکن پان اسس من بر کامی نکن برہ برہ دورا لہذا مسلمان و نوجوان تب کو یس ناگ مک کی چیز چھ اس مقصد زندگی ہن تھاون یاد ات اندر شو یت حیا تھاون یاد پن زندگی اندر حیا ان ات اندر چھ والدین ہز بڑ بار ذمہ داری ات اندر چھ استاد سنز بڑ بار ذمہ داری مدارسن اندر وچھو تی مدرس کتھ چھ سین آس یل پروگرام یا باقی چیز کا چھ آسا کرو واللہ ثم واللہ اڑ پروگرام چھ تتھ تی یم زن نشر گئی یوٹیوبس پیٹھ فیس بکس پیٹھ سوشل میڈیا ہس پیٹھ گو نشر تت اندر چھ بج بج بالے کوری ایون سٹیجس کھالن پچھ سٹیجس پیٹھ نچناونی پچھ سٹیجس پیٹھ ڈراما کرناونی ایون تمن کورن اتھ یہ تعلیم یہ تربیت کون دے رہا ہے یہ تربیت چھ یہ استاد من دے
اور استاد تھا یاد استاد سن بوڑ بار کردار اخ سماج ات سماجس اندر ریولیوشن انس اندر لہذا مسلمانو یس یہ قرآن اور ات ست ست نوجوان زانن قرآن پنی زندگی ہن مقصد یہ گس نہ صرف مجرد تلاوت خاطر آسن یہ قرآن دیو تو ہس حدیث دیو تو ہس تہ کیا چھ کرو تہ کت کن چھ زندگی پکناو اور ام حدیث ستن ام قرآن ستن ویتو تو یت نتیجس پانچ نکات کر بیان ام پت کر اختتام کہ مسلمان نوجوان گس امس اندر کیا واجب کیا امس پہ امس کیا کرن سوسائٹی ہند خاطر پنہ خاطر نمبر اخ الالتزام بالدین فی کل نواحی الحیات والسلوکیہ نمبر اخ امس یہ کرن اور یہ شیخ صالح فوزان تمو ونمتن کہ مسلمانس واجب کہ یہ گس پنہ زندگی اندر پن زندگی ملتزم بناو دینس سکن دینک پرت کا معاملہ یہ گھس پنہ زندگی ہندس پریت کن گوشس دکونس اندر اپناؤن نمبر زی اصلاح الغیر یہ گھس کوشش کرن پنس ہمسائس بیکس اصلاح کرن لیکن یہ اصلاح کار کر حدیث مبارک تھو یاد اصلاح کر تیل یل پان ات پہ وترا آس اور ات ست ست ادا العبادات فی وقتها وقتس پہ عباداتن ہند انجام وقتس پہ دن الاقتداء بالرسول صلی اللہ علیہ وسلم نبی علیہ الصلوۃ والسلام پت پت پکن اہن زندگی پن اسوہ حسنہ بناون عدم التشبہ بالنساء اور یہ بڑ بار مردن نوجوان طبقن چاہے تم مستورات چھا چاہے تم میان بین چھا چاہے تم مین بھائی چھا نوجوان طبقے عدم التشابہ یہ چون کے نس پرزناو نہیں ہوا ام ساتن انسان سن بیک سائیڈ چوشا یل انسان برو برو پکا چا اسا والله اگر فرزلاو نشیوا موینوشا پکا کنا مستورات چھ پکا یوت چ لباس مستورات یوت چ لباس مردن مرد چ گمت مختلف ہمن س یم چ گمت یمن س کر مختلف باسیلی شن مرد کس چھ تو مستورات کس چھ لعنت کر نبی علیہ الصلوۃ والسلام لعنت اللہ اللہ تعالی سن لعنت تس مردس پٹھن تس نوجوانس پٹھن یوس زنی ہند رخت کر اختیار اور یہ رخت چھنا مدرسن اندر اختیار کرنا وا ام ساتن مدرسن اندر اکس لڑکس چھ ایون لباس لاگنو کور تتن چھنا سی حدیث روزایا لعنت اللہ اللہ تعالی سن لعنت تس کور پٹھن یوس مرد سن لباس کر اختیار گرن اندر چھنا ونکن سن لباس اور ام ساتن گری اخ زین ای امرات استعترت یلتقہ زین گری چھ نیرن عطر مل فمرت بالقوم فچکن قوم کن نیرا لیجدو ریحا تاکہ یہ قوم اتی ام سن مشک یہ قوم ہے کس مستورات چھ بہترین نبی علیہ الصلوۃ والسلام فرمو فہی زانیہ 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 اگر نہ ام بدکاری تہ کر ام مستورات کی لیکن یاد تھو صرف درائی یہ لگت لباس لگ صرف درائی مشک مل یاد تھو یہ بدکار مستورات یہ بدکار مستورات یہ ذمہ داری کس مالس ما یہ ذمہ داری کس تس نوجوان اس ام سن بوئش گرس یہ اس کی ذمہ داری ہے کہ اپنی بہن کی عزت و عصمت کا محافظ بنے اپنی بہن کے ایمان کا محافظ بنے اپنے ایمان کا محافظ بنے اور یس بوئی نے یہ کرے پنی کوری پنی بہن ہندس عزت و عصمت اس حفاظت کرے میری نظروں میں وہ دلال ہے اپنی بہن کی عزت و عصمت ونکن وچو تھی سون سوسائٹی چھ یہ ساتن بچہ چھنا کر وعدہ لکٹ شور یہ دھد آس مانا چون کی باقی چیز پہ تمس ونان ہے کر سا چھپر یل اور ریش وول کا یہ نا دپس بہ نانا تمس متس کر چھپور موت پکا یہ نی یل برک بائے آس پکا کر چھپ کے راٹس آئے برک بائے آئے ابتداسی اندر شرین ترا ذہنس مندر لکچار سی کہ برکس اندر راٹس ریشس اندر موت یم ساتن توے وشو اکثر چھ شور یل ریش ویلس کھوچ اکثر گسنس ویل گسنس تیل کڈنس ریش یا شو حقیقتن باسا لطیف باسا جوک مگر چھ یہ المیہ یہ جوک گومت سین زمیرس چھ یہ المیہ اللہ تعالیٰ کرن رحم و کرم یت جماعت پہ سان والدین پہ سان مشائخن پہ مے پہ تہ پہ کرن بچن دیو سو تربیت ام گسن بریشلس کھوچ ام گسن تس کھوچن یمس بت بنائت بالکل یتر الفاظن اندر ونان گوب گھ معافی دیزو مز یت پھشکن ونان یہ گھس تس کھوچن یہ گھس تس کھوچن اس بارس باسانی یہ موہنو کن یہ مستورات یہ گھس ریش والس تو برک بائی کھوچن یہ کردار دیو یہ والدین ذمہ داری یہ استادن ذمہ داری اور ات ست ست استاد تھا یاد اس کردار استاد چھ مدرسس مز ہا سکولس مز ضروری یہ بچہ یہ پھالو یہ استاد سن بر چہیت استاد تہ بناو رت کردار چھ استاد الحمدللہ لائق
لائق لیکن ضرورت یاد دہانی ہز اللہ تعالیٰ کرن امت کے نوجوان حفاظت رب العالمین کرن تہ تمہیں حفاظت اللہ تعالیٰ منگو رب العالمین یور خار درو زبین تک پہ عمل کرنک توفیق رب العالمین اگر کی زبین درو خطا رب العالمین ستون سانو دلو اندر رب العالمین سکر معاف اقول قولی هذا استغفر اللہ لی ولکم ولسائر المسلمین واخر دعوانا ان الحمد للہ رب العالمین.